السلام علیکم۔ آز بناوو أسۍ کٲشرٮ۪ن ٹھوٗلن اکھ مزٕدار سیُن۔ کٲشِرۍ ٹھوٗل یِم زن صحتہٕ باپتھ چھِ آسان واریاہ مُفیٖد۔ یِمن کٲشرٮ۪ن ٹھوٗلن سۭتۍ ترٛاوو أسۍ ژامن تہِ سۭتۍ تہٕ بناوہوس مزٕدار سیُن۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزیُک کٲشرٮ۪ن ٹھوٗلن ہُنٛد سیُن پسنٛد۔ پٔکِو کرو شروٗع۔ یتھ پلیٹس پٮ۪ٹھ چھِ مےٚ تھٲمٕتۍ ترٛےٚ گنڈٕ تہٕ پانٛژھ ٹماٹر نِکرٲیِتھ، تہٕ بیٚیہِ چھُ مےٚ بیٚیِس کَولہِ منٛز تھوٚمُت یہِ زامہٕ دۄد کَوٕلۍ۔ بیٚیہِ چھِ یتھ پلیٹس پٮ۪ٹھ یِم دانہِ وَل پٔترِ مےٚ تھٲمژٕ صاف کٔرِتھ، تہٕ بیٚیہِ چھِ ییٚتھۍ سۭتی یِم پرٛانہٕ پٔژ۔ یِم کترٲیِتھ ٹماٹر تہٕ گنڈٕ ترٛٲے مےٚ مِکسی جارس منٛز، سۭتۍ ترٛاوہوس یِم دانہِ وَل پٔترِ، بیٚیہِ یہِ پرٛانہٕ پٔژ تہِ اوٗرۍ، بیٚیہِ ترٛاوہوس یہِ زامہٕ دۄد تہِ اوٗرۍ، تہٕ یتھ بناوو أسۍ مِکسر گرٛاینڈر استعمال کٔرِتھ پیسٹ۔ پیسٹ چھُ وۄنۍ تیار، تہٕ یہِ پھِرہون أسۍ یتھ بانس منٛز تہٕ تھاوہون أسۍ یہِ سایڈس کُن۔ میانہِ ماجہِ چھِ ماستٕر بیٚنہِ تہٕ تٔمۍ ٲسۍ سوٗزمٕتۍ اَسہِ یِم کٲشِرۍ ٹھوٗل۔ تِمن چھِ گرِ کۄکرِ تہِ کٲشرِ، تہٕ تِمو سوٗزۍ اَسہِ یِم ٹھوٗل تہٕ مےٚ سوٗنٛچ کہِ یَتھ بَناوو أسۍ سیُن۔ تہٕ یِم تھٲے مےٚ ایگ بویلرَس منٛز گۄڈٕنٮ۪تھ تہٕ یِم سِوہوکھ أسۍ گۄڈٕنٮ۪تھ۔ تہٕ یَپٲرۍ چھِ مےٚ نِمٕژ یہِ اوٚڑ کِلوٗ ژامَن۔ تہٕ یِمن کٲشرٮ۪ن ٹھوٗلن ترٛاوو أسۍ یہِ ژامَن سۭتۍ، واریاہ مَزٕدار گژھان سیُن۔ تہٕ یَتھ کَرو أسۍ گۄڈٕنٮ۪تھ لۄکٹی لۄکٹی ژَکَل تہٕ تھاوہوکھ أسۍ سایڈَس کُن۔ مےٚ زول گیس تہٕ گیسَس پٮ۪ٹھ تھوٚو مےٚ یہِ بوٚڑ ہیوٗ بانہٕ، یَتھ منٛز ترٛاوٕ بہٕ گٮ۪و چمچہٕ اَکھ تہٕ بیٚیہِ ترٛاوَس یِم تِلہٕ کرٛیٚنٛڈ زٕ۔ یہِ چھُس بہٕ ییٚتٮ۪ن پھل تیٖل استعمال کَران۔ تہٕ یہِ کَرَن بہٕ یہِ تیٖل تہٕ گٮ۪و گرم تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ منٛز یہِ ژامَن تہٕ یہِ ژامَن تَلہون أسۍ۔ ژامَن چھَنہٕ زیادٕ زالٕنۍ کینٛہہ، ہلکہٕ کَرہون أسۍ یہِ برٛاوُن۔ وٕچھِو حظ، یہِ روٗزِ یِہوٚے نِجی نِجی۔ تہٕ اَمہِ پَتہٕ ترٛاوَن بہٕ یَتھ تٔرنِس آبَس منٛز۔ دَپان، ژامَن گژھِ تھاوٕنۍ تٔلِتھ تٔرنِس آبَس منٛز۔ اَتھ چھُ یہِ آب اَژان منٛز تہٕ یہِ چھُ پَتہٕ ہُنان۔ ییٚتھۍ تِلَس منٛز ترٛاوو أسۍ یہِ مرژٕوانٛگَن تہٕ رۄہنہٕ پیسٹ۔ یہِ چھُ مےٚ نِمٕژ یہِ مرژٕوانٛگَن کینٛہہ، بیٚیہِ رُہُن دوٚگمُت، تہٕ یہِ ترٛوو مےٚ ییٚتھۍ منٛزٕے تہٕ کَرہون أسۍ یہِ ہلکہٕ فرٛاے۔ تَلہٕ چھُ گیس لوٚتُے۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ پاوڈر مسالہٕ تہٕ کھڑا مسالہٕ۔ بہٕ ترٛاوٕ یَتھ دانہِ وَل پاوڈر اَکھ چمچہٕ، بٲدیان پاوڈر زٕ چمچہٕ، مرژٕوانٛگَن پاوڈر اَکھ، دالچیٖن پیوٗنٛت اَکھ، بٕڈٕ ٲل اَکھ، سبٕز ٲلہٕ ترٛےٚ، یِم رۄنٛگہٕ پھٔلۍ اَکھ زٕ تہٕ بیٚیہِ مرژٕ پھٔلۍ اَکھ زٕ۔ تہٕ یہِ سورُے مسالہٕ ترٛٲیِتھ کَرہون أسۍ یہِ وۄزُل۔ یہِ گژھِ ترٛوٚش ترٛوٚش مسالہٕ بَنُن۔ یوٗتاہ یہِ ترٛوٚش بَنہِ، تیوٗتاہ بَنہِ اَسہِ سیُن اَصٕل۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یہِ گنڈٕ تہٕ ٹماٹر پیسٹ، یُس اَسہِ گۄڈٕنٮ۪تھٕے بَنٲیِتھ اوس تھوٚمُت۔ تہٕ یہِ تہِ کَرہون أسۍ ییٚتھۍ مسالَس سۭتی تیار۔ اَتھ گژھِ پوٗرٕ آب شرٛۄپُن۔ یہِ تہِ کَسہون أسۍ صحیح پٲٹھۍ۔ ییٖتِس کالَس یہِ تیار گژھِ، تیٖتِس کالَس تھاوو أسۍ یِمَن ٹھوٗلَن کٔنٛڈ تُلِتھ پٮ۪ٹھٕ، تہٕ یِم تہِ تھاووکھ أسۍ فِلحال سایڈَس کُن۔ یَپٲرۍ چھُ سون مسالہٕ تہِ وۄنۍ تیار۔ وٕچھِو حظ، أمۍ ترٛوو وۄنۍ اورٕ تیٖل۔ ییٚلہِ اورٕ تیٖل ترٛایہِ، مطلب کہِ مسالہٕ چھُ سون وۄنۍ تیار۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ یہِ ژامَن، یۄس اَسہِ آبَس منٛز تھایے وَزناوُن۔ یہِ آب ہٮ۪تھٕے ترٛاوون أسۍ ییٚتھۍ منٛزٕے، تہٕ سۭتی ترٛاووس یِم سٔوِتھ کٲشِرۍ ٹھوٗل تہِ، تہٕ ترٛاوہوس نُنہٕ چمچہٕ اَکھ زٕ تہِ اوٗرۍ، تہٕ رَلاوہون أسۍ وۄنۍ یہِ صحیح پٲٹھۍ۔ تہٕ یوٗت کال یہِ پوٗرٕ مسالہٕ یَتھ ژامنہِ تہٕ یِمَن ٹھوٗلَن سۭتۍ رَلہِ، تہٕ پٮ۪ٹھٕ ترٛاوہوس یہِ میٖتھۍ ۂچھ اَتھٕ سۭتی مٔرِتھ، تہٕ پٮ۪ٹھٕ تھاوہوس وۄنۍ أسۍ ڈھکنہٕ تہٕ کَرہون أسۍ یہِ لٔتسٕے پٮ۪ٹھ 15 ٹُو 20 مِنَٹ تیار۔ تہٕ 15 ٹُو 20 مِنَٹ یہِ تیار گٔژھِتھ تُلو أسۍ ڈھکنہٕ تھوٚد۔ وٕچھِو حظ، کیُتھ زبردست سیُن گوٚو اَسہِ وۄنۍ یہِ تیار۔ تہٕ اَتھ روٗد موٚٹ موٚٹ رَس قطرٕ، تہٕ پٮ۪ٹھٕ ترٛاوو أسۍ یَتھ یہِ سبٕز دانہِ وَل۔ تُہۍ چھِو وٕچھان کہِ وٕچھنٕے تَلَے کیُتھ شوٗبہِ دار چھُ یہِ باسان۔ تہٕ چمچہٕ سۭتۍ تہِ ہاوو بہٕ تۄہہِ، وٕچھِو حظ، موٚٹ موٚٹ رَس قطرٕ ہن چھِ یَتھ، تہٕ واریاہ مَزٕ تہِ آسہِ یَتھ اِنشاءاللہ۔ یَپٲرۍ نیوٗ مےٚ یہِ بانہٕ، تہٕ ییٚتھۍ بانَس منٛزٕے پھِرہون أسۍ یہِ أزیُک سیُن۔ دَپان، ییٚلہِ کٲشُر ٹھوٗل گژھِ کھیوٚن، سُہ گژھِ سۭتھی کھیوٚن، سُہ گژھِ نہٕ پَتہٕ تَلُن کینٛہہ، تَتھ چھِ تِم نیوٗٹرٛینٛٹ سٲری پَتہٕ ختم گژھان تَلنہٕ سۭتۍ۔ اسی لیے کٔرۍ مےٚ یِم سۭتھی یوت استعمال۔ تُہۍ ہیٚکِو ییٚتٮ۪ن یِم تٔلِتھ تہِ تہٕ پَتہٕ کھٮ۪تھ۔ تہٕ پٮ۪ٹھٕ ترٛاوو أسۍ یَتھ رَس قطرٕ تہِ۔ وٕچھِو حظ، کیُتھ شوٗبہِ دار سیُن۔ پٮ۪ٹھٕ سجاوہون أسۍ ییٚمہِ دانہِ وَل سۭتۍ، تہٕ بیٚیہِ ترٛاوہوس کینٛہہ پھِرنہِ گوجہِ تہِ، یِمن زَن أسۍ خربٕز بیول تہِ چھِ وَنان۔ تہٕ تیار چھُ سون أزیُک سیُن، کھٮ۪مہون أسۍ یہِ بَتَس سۭتۍ یا ژۄچہِ سۭتۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک سیُن پسنٛد آمُت، تُہۍ تہِ بَنٲیزیو۔ بیٚیہِ میلو جلدی، تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔